یہِ غنی کھوٚر سوزایا مےٚ سِنۍ پاے۔ یِمے پانٛژھ ہِشتہٕ لَچھ بچنہِ۔ غنی کھوٚر چھُنہٕ ووٚننُے۔ مےٚ باسان غنی کھٔرِس چھِ کَتٮ۪ن تام گٔمژٕ زنٛگہٕ زٕ ہیوٚر کُن۔ نہ شیٖن تہٕ روٗد چھُنہ وَسان، تَمیُک مطلب کیٛاہ گوٚو؟ دَپان ٲسۍ، کۄلہٕ چھِ ہۄچھمَژ، وۄنۍ کہِ پھیرِ سانٮ۪ن کۄلَن آب؟ آبہٕ نہرِ پھیرن وۄنۍ تِمن، وۄنۍ گوٚژھ نہٕ سہلاب کھسُن، تیُتھ چھُ پٮ۪وان وٕنکٮ۪ن روٗد۔ میانہِ خۄدایا، لوٚگُس ژےٚ بہٕ ؤنِتھ۔ یہِ خۄداے کرِ، تہِ کُس کرِ؟ اکے لٹہِ موٚنگ مےٚ وٕنۍ خۄدایس، مےٚ دوٚپُس، خۄدایا، اَسہِ چھے رُدٕچ سخ ضروٗرت۔ ناگ تام چھِ ہوٚکھمٕتۍ اَسہِ، میانہِ خۄدایا، اَسہِ ترٛاو روٗد، رحمتہِ باران ترٛاو اَسہِ۔ وٕچھ تا وۄنۍ کِتھ پٲٹھۍ چھُ خۄداے روٗد ترٛاوان۔ خۄداے چھُ اَسہِ پٮ۪ٹھ مہربان، مگر وۄنۍ گوٚژھ یہِ غنی کھۄر واتُن صحتِ سلامتٕے گرٕ۔ وۄنۍ گٔژھِس نہٕ آسٕنۍ ہوٗنۍ ووٗنۍ دروڑیمٕتۍ تہٕ پتہٕ کیٛاہ۔ ہتا گُلشنہ، وَنان گژھِ یور مالیُن۔ یَتھَے لوٚگ نہٕ شیٖن وٕچاپھایَس منٛز۔ وۄنۍ گژھِ نہٕ پَتہٕ اورٕ وَتہٕ پَتہٕ بنٛد تہٕ پَتہٕ کُس یی ژےٚ تور اَننہِ؟ اَہَن، یہِ غنی کھۄرَے چھُ وٕنہِ اورٕے۔ نَے 2 بَجہِ چھُ مےٚ یہِ سوٗزمُت سِنۍ پاے۔ یہِ گوٚو سِنۍ پاے سۭتی۔ مےٚ باسان، یہِ چھُ یِمو ہونیو روٚٹمُت زہرٮ۪تھ ہونیو۔ تہٕ یِمے چھِ ییٚتِکۍ ہوٗنۍ قیامت وَنتہٕ۔ اگر وۄپَر مرد یا وۄپَر زٔنۍ چھَنہ اَپٲرۍ پَکان، تٔتھۍ سۭتۍ حظ چھِ تٔمِس یِم ژٔپۍ رَٹان۔ یِم ہوٗنۍ تہِ ہَے بَڑے ییٚتہِ واریاہ، یِمو تہِ ہَے تُل جیڑٕ۔ گژھِ ہَن کُنہِ اَندَس۔ اَہَے، وۄنۍ گوٚژھ نہٕ یہِ غنی کھۄر یِمو ہونیو آسُن کھیوٚمُت۔ پَتہٕ کَپٲرۍ لَلناوہون؟ بٔلۍ وَنیٛاوُس سِنۍ پاوَن۔ خبر نَتہٕ ما گٔیَس کُنہِ جایہِ زنٛگہٕ زٕ ہیوٚر کُن، دَب وَب ما لوٚگُس، لَڑکٲنۍ وَڑکٲنۍ ما پھٕٹٕس۔ اَہَنۍ، وۄنۍ کَرٕہوس فون تہٕ چھُس نہٕ فون تہِ۔ بٔے تَمبلان چھَس۔ مٔمی جی، کیٛاہ گوٚوٕ تۄہہِ؟ خۄداے کٔرنَس رحم۔ بہٕ نہٕ گژھٕ نہٕ وۄنۍ کینٛہہ، یَتھ چھُ شیٖن پٮ۪وان، بیٚیہِ چھُ روٗد تہِ پٮ۪وان۔ اگر اَسہِ شیٖن زیادٕ لوگُن، بہٕ کَپٲرۍ گژھٕ؟ وَلہٕ اگر دوٚر ووٚر کوٚرُن، تیٚلہِ گژھٕ بہٕ۔ اگر نہٕ کوٚرُن، کینٛہہ چھُنہٕ پَرواے، وَلہٕ بہٕ گژھٕ نہٕ کینٛہہ۔ تٔمِس چھِ گٔمٕژ آز فرقٕے، سۄ ٲس مےٚ کَران یِتھَے پٲٹھۍ فون۔ دَپان ٲس، کینٛہہ چھُنہٕ وۄنۍ گُلشَن پَرواے، تہٕ وۄنۍ اگر نہٕ ژٕ یِکھ تہِ، وۄنۍ ییٚلہِ دوٚرا ووٚرا کَرِ، پَتہٕ ییٖزِ۔ وَلہٕ وۄنۍ وٕچھٕ بہٕ کیٛاہ کَرو، اگر دوٚر ووٚر کوٚرُن، تیٚلہِ گژھو، اگر نہٕ کوٚرُن تہٕ تیٚلہِ گژھٕ نہٕ بہٕ کینٛہہ۔ ہتا اہنہِ لٔج سے بلاے، یہِ ہاے چھُے ژےٚ اوسمُت کیٛاہ تام تالے نہ، یہِ روٗد لوگُن۔ اہنہِ ژےٚ چھےٚ پاے، یہِ مرژٕوانٛگن بیول وَییاو نہ، اَمے سۭتۍ زیٚیے سُہ وۄنۍ۔ یِم رازما وازما تہِ وَییاے نہ، اَمے سۭتۍ، اَمہِ روٗدٕ سۭتۍ زیٚیہِ وۄنۍ۔ بیٚیہِ ٲس اَمہِ روٗدٕچ سخ ضروٗرت۔ اگر نہٕ شیٖن پیٚیہِ تہِ ہاے، مگر روٗدٕچ ٲسٕے سخ ضروٗرت۔ تاے وۄنۍ وٕچھزِ ژٕ سون رُہُن کیٛاہ نَیہِ دۄہ کھۄتہٕ دۄہ۔ دۄہ کھۄتہٕ دۄہ ہاے وٕچھزِ کِتھ پٲٹھۍ نَیہِ سون رُہُن۔ پَرُس ہے کُن 30,000۔ یہِ اوس کٕنان، اِنشاء اللہ، اِنشاء اللہ گٔژھ زِندگٲنی آسٕنۍ، 50,000 کٕنان یہِ اوس، 50,000۔ أتھۍ چیٖزَس پٮ۪ٹھ چھَنہ پَتہٕ مےٚ أمِس غنیَس سۭتۍ لڑٲے گژھان۔ بہٕ چھَس ؤریَس کران محنت، پَتہٕ چھُم نِوان لاسٹَس غنی کھۄر پونٛسہٕ۔ حالس چھُنہٕ سُہ گَرَے واتان تہٕ پونٛسہٕ کُس نی؟ وۄنۍ گوٚژھ صحت سلامت سانٕے گَرٕ واتُن، تہٕ بہٕ حظ چھَسے تَمبلان گُلشَنہ۔ اَوا مٔمی جی، تُہٕنٛز کَتھ تہِ چھِ پوٚز۔ روٗد چھِ اَسہِ سَخ ضروٗرت۔ اگر نہٕ شیٖن توتہِ پیٚیہِ تہِ، مگر روٗد گوٚژھ پیوٚن۔ تُہۍ چھِو نہ وٕچھان کٕنٕک کر چھِ أسۍ ووٚومُت؟ ہردَے چھُ ووٚومُت، وٕنہِ چھُنہٕ کھوٚتمُتُے۔ ییٚلہِ نہٕ پیوٚوُے کینٛہہ، اوترٕ چھُ پیوٚمُت شیٖن، بَس تَتہِ پٮ۪ٹھ چھُنہٕ پیوٚمُت کِہیٖنۍ۔ آز لوگُن توتہِ روٗد، وۄنۍ وٕچھزیو تُہۍ، سُہ تہِ کھسہِ جلدی۔ یہِ چھُ کُس تامَتھ کٔشیٖرِ منٛز نیک نفر بِہِتھ نہ، یِہِنٛدے دۄیہِ خٲر چھُ پٮ۪وان شیٖن یا روٗد۔ نَتہٕ چھِ أسۍ تیٖتیٛاہ گۄناہ گار۔ سانہِ دُعا سۭتۍ کَتہِ پیٚیہِ شیٖن؟ أسۍ حظ چھِ گۄنہو سۭتۍ سٲری وَلنہٕ آمٕتۍ۔ یہِ چھِ کینٛہہ یَتھ دُنیاہَس منٛز نیک نہ، تِہِنٛدے سۭتۍ چھُ پٮ۪وان۔ ہتا اَوٕ ہاے گُلشَنہ، تیٚلہِ کیٛاہ ہاے لٔج سے؟ سانوٕے دۄیہِ خٲرو سۭتۍ لَگہِ ہا بَلاے۔ سمندرن گژھِ آب، اَتہِ چھَنہٕ کَتھَے روٗدٕچ۔ تۄہہِ آے چھُ کٕم تام نیک نفر بِہِتھ، تِہِنٛدے دۄیہِ خٲر پٮ۪وان یہِ روٗدہ روٗدہ نہ۔ تۄہہِ نَتہٕ کَتہِ چھِ سٲنۍ گُنجٲیِش؟ وَلَے وۄنۍ تِہِنٛدے دۄیہِ خٲر یا سانے دۄیہِ خٲر تہٕ مۄخصرس منٛز پٮ۪وان چھُ۔ وٕنکٮ۪نَے چھُ روٗدٕ قہران پٮ۪وان، بیٚیہِ چھِ شِنہٕ پیٖنٛتیٛاہ تہِ پٮ۪وان سۭتۍ۔ مےٚ باسان وۄنۍ لاگہِ شیٖنٕے تہٕ شیٖنٕے لاگہِ نہٕ۔ یَتھ حظ چھِ شیٖنٕچ تہِ ضوٚرَتھ، اورٕ نہ حظ چھُے بالَن والَن شیٖنٕے۔ اَہَنہِ وۄنۍ ییٚلہِ نہٕ شیٖنٕے پیٚیہِ تہٕ جوٗن جُلَس کَتہِ آسہِ پَتہٕ آب؟ پَگہٕے آسہِ دَوا دِنۍ کھَسُن تہٕ پَتہٕ کَپٲرۍ ژھانٛڈو آب؟ وٕچھان چھَکھ نہ پَتہٕ پٔتمہِ لَٹہِ خۄشِک سٲلی سۭتۍ کیٛاہ گوٚو؟ یوٗت کالہٕ ٹھۄجوان تہِ دٔدۍ پَتہٕ ٹھۄجوان تہِ ہوٚکھۍ۔ اَہَنہِ آیہِ نہٕ پَتہٕ ٹھَل تہِ کَرنَے، پَتہٕ پیٚیہِ مَکٲے تَتھ وَوٕنۍ۔ اہن ییٚلہِ نہٕ آبٕے روٗد، اَمے چھِ دَپان اگر شیٖن پیٚیہِ یِمَن بالَن والَن، توتہِ چھُ پَتہٕ آب روزان اَصٕل۔ اَمے حسابَے تۄہہِ نَتہٕ کیٛاہ۔ اَوا مٔمی جی، تہِ تہِ چھُ پوٚز، تُہٕنٛز کَتھ تہِ چھِ پوٚز۔ شیٖن تہِ چھُ واریاہ ضروٗرت اَسہِ۔ پَتہٕ چھِ آسان سٲنۍ یِم ڈَل چھِ، یِم چھِ پَتہٕ آسان ہوٚکھمٕتۍ۔ ٹھٔجوان چھِ کَران، تِم چھِ پَتہٕ آسان ٹھٔجوانٕے دٔدمٕتۍ۔ وَلہٕ وۄنۍ خۄدایَس یہِ خۄش گژھِ، تہِ کَرِ۔ اَسہِ تام چھِ صرف عبادت کَرٕنۍ، بیٚیہِ نہٕ کِہیٖنۍ۔ مےٚ باسان ظٲہرَتھ آو اورٕ مولہٕ، گیٹ ترٛوو کٔمۍ تامَتھ۔ تُہۍ دِیِو مٔمی جی نظر، خبر اوٚنمُت ما چھُن سیُن ویُن۔ تیٚلہِ تھاوٕ بہٕ وٕنکٮ۪ن رٔنِتھ، وٕنکٮ۪ن اوس پاورٕے۔ اگر یَتھ زیادٕ روٗد یا شیٖن تیزیو، پَتہٕ ما نِن پاورَسٕے۔ میانہِ خۄدایا، وۄنۍ کٔرۍزِ رحم۔ مےٚ باسان غنیَس چھُ ہلکے ہُنٛد دیُتمُت ژوٚپ۔ ییٚمہِ حساب نہٕ غنی نوٚن چھُ، تَمہِ حساب چھُ أمِس ہلکے ہُنٛد دیُتمُت ژوٚپ۔ میانہِ خۄدایا، وۄنۍ بچٲیزٮ۪ن، وۄنۍ ترٛٲیزٮ۪ن صحتہٕ سلامتٕے۔ ہتو غنیا، آسان اوسُکھ دِوان کارٕ کُلہِ، زن اوسُے سیوٚد آسان گیس مٮ۪نٹل اَتھ کالس پٮ۪ٹھ بِہِتھ۔ اہن نو، ژےٚ پَیی چھےٚ، یہِ ساجہِ چھُ تَمبلان، جلدی آسہِ یِوان گرٕ۔ اَدٕ کیُتھ؟ مےٚ باسان چھُنہ صلاح أمِس سلیٖم سٕے نِش گژھٕ بہٕ۔ بہٕ اوسُس یِہُنٛدُے ما گوٚمُت تَموک چیٚنہِ۔ پانَس چھُس نہ ییٚتہِ تَموکٕے مۄکلیومُت، بلکہِ زَن اوٗرۍ اوس گژھُن، ٹٮ۪ٹھ وٮ۪ٹھ زَن ٲسٕس آمٕژ۔ أمِس نہ چھُ پَتہٕ آب تاپٕے روزان۔ بہتر گژھَے بہٕ سلیٖمنٕے نہ۔ بہٕ وٕچھَے خبر تِہُنٛدُے ما چھُ گوٚمُت تہٕ بہٕ چھَس پرٛاران سِنِس تہٕ بہٕ چھَس دَپان وۄنۍ نَتہٕ وۄنۍ اَن سیُن۔ زانٛہہ گژھِ ہا مےٚ شوق یَتھ تُہٕنٛدِس گَرَس منٛز آسہِ ہا شانتی۔ صرف چھُ آسان ییٚتہِ کرٛٮ۪کہٕ گژھان، صرف ہَے صرف۔ زانٛہہ گژھِ ہا ییٚمِس ساجَس شوق، اَمُن بوزِ ہا شانتی یَتھ گَرَس منٛز۔ اَدٕ کیُتھ؟ نَے ژٕ چھَکھ آسان دۄن دۄن پھَلٮ۪ن أمِس نۄشہِ سۭتۍ ؤژھمٕژ لڑایہِ کرنہِ۔ زَن چھُ آسان کۄکَر جنٛگ جنٛگ چلان، تِتھ پٲٹھۍ چھُو تُہۍ آسان لڑایہِ کران۔ وۄنۍ دَپیو بٔلۍ مُدعا مقصد چھُ آسان تُہٕنٛزن کَتھَن، بٔلۍ چھِو آز پھَلناوان۔ تَتہِ ژٕ وَن تہٕ مےٚ، غنی کھۄر ما لوٚگ یُکنَتھ؟ سُہ ہَے چھُ 2 بَجہِ پٮ۪ٹھ غٲبٕے، نَے بَے بامبرییَس۔ ہُتہِ چھَکھ نہ وٕچھان ژٕ رُدٕ قہر کیٛاہ چھُ پٮ۪وان؟ اَہَنہِ اورٕ چھُے واریاہَن جایَن شیٖن تہِ پٮ۪وان۔ یورٕ چھُ پٮ۪وان روٗدٕے ہوت شیٖن، وٕنۍ تہِ اَنیٛاوُن شیٖن تہٕ گوٚو بنٛدٕے شیٖن۔ اَہَنہِ یہِ غنی کھۄر ما لوٚگ یُکنَتھ؟ تہٕ سُے گوٚو 2 بَجہِ پٮ۪ٹھ غٲبٕے۔ گۄڈٕ کَتہِ آسہِ ژےٚ پَے، ییٚلہِ ژےٚ فُرصت میلہِ ہی نۄشہِ سۭتۍ لڑٲے کرنَس؟ ہتے ساجہ، أمے تُلُم جیڑٕ، بہٕ ہاے چھَس آمٕژ زہر کھٮ۪نَس، زہر کھٮ۪نَس ہے وٲژٕس۔ تہٕ یِوان چھَم ناز گِلناوان گِلناوان، ہاوان چھُسے بہٕ چھُسے کیٛاہ تام بَلاے۔ اَدٕ کٔمِس؟ سلیٖمَس نَے کٕم کٕم ویژیمٕتۍ، وۄنۍ ویژیم یہِ۔ دَپان چھے ہے بہٕ لاگَے نہٕ کُنہِ چیٖزَس اَتھَے، مےٚ چھُے تھوٚمُت ڈاکٹرَن ریسٹ۔ سُہ گوٚژھ سُہ مےٚ ڈاکٹر لاگُن، تَلہٕ پَتہٕ شَلَکھ کَرٕہَس۔ اَہَنہِ تھوٚوُے أمِس ڈاکٹرَن، تیٚلہِ کُس مول کَرٮ۪س ییٚتہِ کٲم؟ اَہَنہِ أمِس ٲس تَمہِ دۄہ مجبوٗری ییٚتہِ خانٛدر کَرُن۔ وٕچھِ ییٚلہِ اِنسانَس خانٛدر کوٚر، سُہ گوٚژھ پَتہٕ کٲم تہِ کَرُن۔ خانٛدرٕے ہوت ما چھُ آسان، خانٛدر کوٚر تہٕ پَتہٕ گَرِ بِہُن تہٕ وٕچھُن ٹی وی، آسان وٕچھُن کارٹوٗن۔ اَہَنہِ اَتھ چھِ پَتہٕ آسان کٲم تہِ کَرٕنۍ۔ ہتا یہِ لیکچر ووت مےٚ پٔتِم 2 ؤری بوزان تُہُنٛد۔ نہ چھُو تۄہہِ صلاح آسان تہٕ نہ کینٛہہ۔ اوترَے درٛایاوٕ تُہۍ بیوٚن، وۄنۍ کیٛازِ مِلیوٕ بیٚیہِ؟ ہاے خۄدایا، أسۍ چھِو بیوٚنُے بیٖٹھمٕتۍ، مۄکلہِ ہا ٹٮ۪نشَنٕے۔ تۄہہِ ژےٚ چھِ یورٕ وَنان کَتھ، ژٕ چھَکھ اورٕ بدل جواب دِوان۔ ژٕ وَن تہٕ مےٚ، یہِ غنی کھۄر ما لَگہِ یُکنَتھ؟ اَہَنہِ بہٕ دَپان بہٕ چھَس وٕنکٮ۪ن بامبرِتھ، مےٚ چھُنہٕ وٕنکٮ۪ن قرارٕے کُنہِ جایہِ، غنی کھۄر چھُ غٲبٕے۔ وۄنۍ کَرٕہوس ٹیلی گرٛام، اَہَنہِ کَتہِ؟ تٔمِس چھُے فونٕے گَرِ، تاوَن پیوٚس۔ پرٛٮ۪تھ دۄہ اوس تُلان سُہ ڈَبہٕ کھنٛڈ سۭتۍ، آز تھوٚوُن گَرے۔ تیوٗتاہ چھُنہٕ سُہ فونٕے، تَتھ چھُ گۄڈٕ پٮ۪وان 10 مِنٹَن ہیلو ہیلو کَرُن، آز چھُ بوزان اِنسان، تیُتھ چھُ تَتھ سپیٖکر۔ تَے وۄنۍ تَمبلییَس نہ بہٕ یَپٲرۍ، وۄنۍ وَن تہٕ مےٚ ژٕے، سُہ ما لوٚگمُت یُکنَتھ ویُکنَتھ؟ اَہَنہِ، وۄنۍ گوٚژھُس نہٕ آسُن دَب وَب لوٚگمُت۔ سُہ چھُنہ عٲیِل اِنسان، ڈیوٚل اِنسان، تٔمِس ما چھُ تَگان پَکُن تہِ؟ سُہ چھُ ترٛاوان قدم تہٕ تٔتھۍ سۭتۍ چھُ ژرٛوٹھ لَگان۔